بیٚیہِ حظ اوس ییٚتہِ گُجر، گُجرا اکھ، تٔمِس ٲسۍ وَنان نٲظِر، سُہ موٗد 1.5 لَٹہِ وُہُر موٗد سُہ۔ تٔمۍ حظ ووٚن، دوٚپُن، اَسہِ اوس کوٹہٕ ہوٚتھَس، وَنٛدٕ کوٹہٕ۔ بِلکُل۔ أسۍ ہسا ٲسۍ بوزان ییٚتہِ، سٲنۍ مٲلۍ ہسا ووٚن، بانٛگ آسہٕ گژھان ییٚتہِ پانٛژھ بانٛگ برابر۔ مگر اِنسان اوس نہٕ یِوان أتھۍ، مگر بانٛگ آسہٕ وَنو۔ حضرت شیخ العالم رحمتہ اللہ تعالیٰ ٲسۍمٕتۍ چھِ یَپٲرۍ۔ تہٕ سُہ اوس خۄشک علاقہٕ اوسمُت یہِ، پَتہٕ چھُکھ عاصے شریٖف ترٛوومُت ییٚتٮ۪ن ؤتھٮ۪ن، تہٕ اَتٮ۪ن کوٚرُکھ ناو۔ اَمہِ عاصے شریٖف سۭتۍ درٛاو ناگ۔ سِمرَس تہِ اوس نہٕ آب کُنہِ۔ مگر یہِ نے سون مسلہٕ حل کَرُن، تیٚلہِ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ بِلکُل۔ کیٛاہ؟ تیٚلہِ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ بیٛاکھ ہا ووت، دوٚپُن، "ہے، ژٕ چھُکھ ڈوٚلمُت، ژٕ کیٛاہ وَنان چھُکھ یہِ؟" مےٚ دوٚپُس، "ہسا بوٗزِو وۄنۍ کَتھ۔" پَتہٕ حظ اَڑٕ گۄڈ پَڑٕ گۄڈ یہِ کوٚر، موٚنگ مےٚ دۄہ ییٚتہِ۔ مگر مےٚ ہسا ووت یہِ۔ گوٚو، یور آو نہٕ وُنہِ کٕہٕنۍ۔ یہِ چھُ گۄڈٕنیُک نمبر، فٔسٹ چانس، تُہۍ آیِو یوٚت حظ۔ یور آو نہٕ وُنِس تام أسۍ کٕہٕنۍ۔ ناگُک چھا وُنِس تام واقعہ کانٛہہ بٮ۪مار؟ عالم بانہالہِ کِنۍ کھوٚت تَتھ وَنان ناوَن پٮ۪ٹھٕ۔ أمۍ ہسا پٔر یَتھ کَنہِ پٮ۪ٹھ نٮ۪ماز تَتہِ ناونہٕ۔ پَتہٕ اوس پَکان پانہٕ بۄن بۄن، کٔنۍ آیہِ پَتہٕ پَتہٕ۔ یہِ کٔنۍ ییٚتِچ کٔنۍ یہِ چھَنہٕ کینٛہہ۔ کٔنۍ ہسا آیہِ تورَے تہٕ کٔنۍ رُکٲوٕن، رُکے پَتہٕ ییٚتھَس۔ دوٚپنَس، "بہٕ ہسا ژٕ ییٚتھٕے وۄنۍ۔ وۄنۍ آسن حٲضریٖن واتان۔" زٕے دۄہ گٔے۔ تہٕ حضرت مسلہٕ سون گوٚو گامُک حل۔ أسۍ چھِ وٕنہِ اِنشاء اللہ وٕنکیٚنَس خۄشحال، خۄشحال۔ اگر میون خوٗن تہِ یَتھ کَنہِ پٮ۪ٹھ پیٚیہِ ییٚتھَس، سُہ چھُ کَمٕے۔ کیٛاہ؟ بہٕ چھُس، اگر یَتھ وۄتھِ سڑکہِ پٮ۪ٹھ سورُے میون خوٗن پیٚیہِ، بہٕ چھُس خوٗن دِنہٕ خٲطرٕ ییٚمہِ خٲطرٕ۔ پرٛٲنی کَتھ، یہِ چھِ سٲنۍ پرٛٲنۍ، سٲنۍ مالہِ ہِنٛدۍ مٲلۍ ٲسۍ وَنان، "سلام کٔنۍ، سلام کٔنۍ۔" تہٕ باقٕے چھَنہٕ اَسہِ اَمہِ ہُمِچ پَتہ۔ بِلکُل۔ کیٛازِ 200 ؤری، 300، 400 ؤری گٔے یا کۭتیٛاہ ؤری گٔے یا۔ سُے ہا اوس تہٕ سُے آسی، سُے سُے کٔرزِ ہا زُوو، سُے سٲری اندیشہِ کاسی، ہا زُوو پایس پیتو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت۔ بزمِ تواریخ کِس بیٚیہِ أکِس خاص شُمارس منٛز تُہۍ سارنٕے دوستن وۄژھِ وٲنجہِ استقبال کران۔ ناظرین، أسۍ چھِ وٕنکیٚس تٔتھِس أکِس، أسۍ وَنو کہِ خاص مقامس پٮ۪ٹھ موٗجوٗد، خاص جگہس پٮ۪ٹھ موٗجوٗد، یَتھ زَن دوٗر دراز علاقن پٮ۪ٹھ تہِ یور لُکھ واتان چھِ اور ییٚتہِ زَن پَنٕنۍ حٲضری دِنہٕ خٲطرٕ یِوان چھِ۔ تہٕ خاص طور پر ییٚتہِ چھِ سۄ مُقدس زیارت شریف موٗجوٗد، ییٚمِس زَن کینٛژن لُکن پَے آسہِ نہٕ کِہیٖنۍ۔ بلکہِ یہِ زیارت شریف چھِ جنگل علاقس منٛز، یِمن بالہٕ، أسۍ وَنو کہِ کۄچھِ منٛز واقع، ییٚتہِ زَن سلام کٔنۍ لبنہٕ چھِ یِوان۔ اور اَمِچ توٲریٖخ چھِ یہِ کہِ شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ، یِمن زَن علمدارِ کشمیر شیخ نور الدین نورانی رحمتہ اللہ علیہ کہِ ناوٕ سۭتۍ زاننہٕ یِوان چھِ۔ تۄہہِ چھا پتہ کہِ تِم چھِ وقتس سۭتۍ سۭتۍ تتھ وقتس منٛز مُختٔلِف علاقن منٛز پھیٖرِتھ تہٕ یکسٲنیتُک، مِلہٕ ژارُک، ماے محبتُک سبق واتناونٕچ کوٗشِش کٔرمٕژ لُکن تام۔ اور ییٚتہِ زن یہِ ونُن یِوان چھُ زِ یتھ مقامس پٮ۪ٹھ چھُ شیخ نور الدین نورانی رحمتہ اللہ علیہ عبادت کٔرمٕژ، اتھ کنہِ پٮ۪ٹھ چھکھ عبادت کٔرمٕژ کینٛژس وقتس۔ اور تمہِ پتن چھِ تِم، أسۍ ونو کہِ تمہِ پتہٕ چھُ تِہُنٛد سفر روٗدمُت یۄس زن ژِمیر علاقس منٛز زیارت شریف موٗجوٗد چھِ۔ اور ییٚتہِ چھُ سُہ مُقدس ناگ تہِ موٗجوٗد، یتھ زن یہِ وننہٕ چھُ یِوان کہِ یہِ ناگ چھُ وجوٗدس آمُت بذریعہ شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ۔ تہٕ اسہِ سۭتۍ چھِ کینٛہہ ذی شعوٗر شخصیت تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان۔ یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش، زانو ییٚمہِ زیارت شریفٕچ تواریٖخ، یتھ زن ؤلی ناڑ ونان چھِ، تہٕ یہِ چھُ ضلعہٕ کۄلگامہِ پٮ۪ٹھ تقریباً 40 کلوٗمیٹر دوٗر، یعنی کہِ 36 پٮ۪ٹھ 37 کلوٗمیٹر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن ؤلی ناگ علاقہٕ ونان چھِ، تہٕ یُس زن تحصیلے دمال ہانجی پوراہس سۭتۍ واقع چھُ۔ تہٕ اسہِ سۭتۍ چھِ کینٛہہ ذی شعوٗر شخصیت تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان۔ یِمن نِش زانو خیالات، یِمن نِش زانو توٲریٖخ ییٚمہِ زیارت شریفٕچ، امہِ کنہِ ہٕنٛز، یا مزید چھُ ییٚتہِ ناگ موٗجوٗد، امِچ توٲریٖخ زانو۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ امہِ برٛونٛہہ تۄہہِ سارنٕے دوستن یہِ گُزٲرِش یِوان کرنہٕ کہِ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام، یِم تہِ یار دوس وٕچھان چھِ، تِمن تام واتہِ ضروٗر یہِ پروگرام، اندر یِن تِم زیارت کرنہِ۔ زیادٕ سے زیادٕ لُکن تام۔ کمنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر پیش۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ محمد اکبر ڈار۔ محمد اکبر ڈار صٲب، تۄہہِ نِش اوس زانُن کہِ کیٛاہ توٲریٖخ چھِ یَتھ زَن ؤلی ناگ وَنان چھِ، ؤلی ناڑ وَنان چھِ، یہِ ناو کَتھ پٮ۪ٹھ چھُ؟ وَنو حضرت شیخ العالم رحمتہ اللہ تعالیٰ ٲسۍمٕتۍ چھِ یَپٲرۍ۔ تہٕ سُہ اوس خۄشک علاقہٕ اوسمُت یہِ، پَتہٕ چھُکھ عاصے شریٖف ترٛوومُت ییٚتٮ۪ن ؤتھٮ۪ن، تہٕ اَتٮ۪ن کوٚرُکھ ناو۔ اَمہِ عاصے شریٖف سۭتۍ درٛاو ناگ۔ بِلکُل۔ ژِمرَس تہِ اوس نہٕ آب کُنی جایہِ۔ پَتہٕ تُلُن اَتی آب، واتنووُن ژِمر۔ ژِمرِ زیارت، تَتٮ۪ن چھُ اَمہِ کُے آب نیران تَتہِ تھَس۔ بِلکُل۔ حضرت، اَسہِ حظ چھُ وۄنۍ یہِ پَتہ ییٚمہِ سۭتۍ لٔجمٕژ، یَپٲرۍ اوس ٹھیکہٕ در صٲب اَکھ دٔنویُک۔ سُہ اوس سڑک پَکناوان یَپٲرۍ جنگل، اوس تٔمِس ٹھیکہٕ قٲسِم شاہَس۔ بِلکُل۔ حضرت، یوٚتَن بہٕ تہِ اوسُس پانہٕ تَتھ سڑکہِ کامہِ۔ دۄہَس اوسُس بہٕ تہِ آسان کامہِ موٚزوٗرۍ ییٚتہِ تٔمِس۔ پَتہٕ حظ ییٚلہِ سڑک ہیوٚر جنگل گٔے، أنۍ تِمو گاڑِ۔ مگر اَمہِ کھسے، اَمہِ کَنہِ پٮ۪ٹھ کھسے یہِ ہسا یہِ اَکھ گٲڑۍ۔ تہِ مطلب یہِ ہسا چھُ، یہِ اوس مٲدانَس منٛز کٔنۍ۔ اَتھ اوس نہٕ کُنہِ نہ زیارت بَنٲیِتھ، نہ کَنہِ سورے دِتھ کِہیٖنۍ نہٕ۔ ہَتہٕ یوٚتَن وٲژ گٲڑۍ، یوٚتھَس وٲژ گٲڑۍ، گٲڑۍ رُکے أتھۍ، گٲڑۍ چھَنہٕ کھسنٕے۔ بِلکُل۔ دوٚپُکھ، گٲڑۍ ہسا گٔے خراب، أنِکھ بیٛاکھ گٲڑۍ، سۄ تہِ کھٔژ نہٕ کِہیٖنۍ۔ پَتہٕ ووٚن اَسہِ قٲسِم شاہَن، دوٚپُن، جنت خۄدا کٔرِنَس مغفرتھٕے۔ دوٚپُن، ہے، ییٚتہِ کیٛاہ دٔلیٖل؟ اَسہِ حظ دوٚپُن، اَسہِ دوٚپ، ییٚتہِ وَنان سلام کٔنۍ، شیخ العالمَس کٔنۍ۔ دوٚپُن، تۄہہِ کیٛازِ ووٚنوٕ برونٛٹھ زَن گژھِ ہا کینٛہہ حٲدثہٕ؟ پَتہٕ ہسا ڈٲے ییٚتہِ سڑک اُکُن پہنتھ، گاڑِ کھس۔ بِلکُل۔ گاڑِ نہٕ اوس نہٕ گوٚمُت کِہیٖنۍ، گاڑِ حظ گٔے ہیوٚر۔ بیٚیہِ حظ اوس ییٚتہِ گُجر گُجرا اکھ، تٔمِس وَنان نٲظِر، سُہ موٗد 1.5 لَٹہِ وُہُر موٗد سُہ۔ تٔمۍ حظ ووٚن، دوٚپُن، اَسہِ اوس کوٹہٕ ہوٚتھَس، وَنٛدٕ کوٹہٕ۔ بِلکُل۔ أسۍ ہسا ٲسۍ بوزان ییٚتہِ، سٲنۍ مٲلۍ ہسا ووٚن، بانٛگ آسہٕ گژھان ییٚتہِ پانٛژھ بانٛگ برابر۔ مگر اِنسان اوس نہٕ یِوان أتھۍ کِہیٖنۍ۔ مگر بانٛگ آسہٕ گژھان۔ تہٕ یہِ ووٚن تٔمۍ۔ ہتہٕ یِتھَے پٲٹھۍ حظ چھُ ییٚتٮ۪ن بیٛاکھ ناگ ییٚتہِ ہسا ییٚمی کوٚرمُت۔ اَمیُک ترٛیش چھِ لُکھ نِوان، توٚبرُکات نِوان اَمِکۍ، ہُمہِ ناگٕکۍ تہِ توٚبرُکات نِوان لُکھ گرن، پننٮ۪ن گرن نِوان۔ کینٛہہ چھِ باغن چھکان، دوا یِم زَن کران چھِ، تَمہِ خٲطرٕ یِم کینن منٛز نِوان آب، یِم چھِ کران باغن دوا۔ بِلکُل۔ تہٕ حضرت، یِم چھِ یِتھَے پٲٹھۍ حظ اوس اَتھ گامَس منٛز اوس مُصیٖبت اَکھ، زبردست مُصیٖبت اَکھ اوس سٲرسٕے گامَس، أکسٕے گرَس نہٕ کِہیٖنۍ، گامَس۔ أسۍ ٲسۍ نفر ژور پَکان یَپٲرۍ۔ یوٚتَن وٲتۍ، مگر یَتھ اوس نہٕ تَمہِ ساتہٕ یہِ خرچ کَنہِ سورُے ٲسۍ یَتھ گٔنٛڈمٕژ، مگر گنٛڈنٲوٕس قٲسِم شاہَن۔ پَتہٕ ووت نفرا اَکھ، دوٚپُن، ہے، منٛگ ییٚتٮ۪ن دۄہ۔ مگر مےٚ ووٚن یِتھ پٲٹھۍ، توقع چھُ آسان مٲلۍ پٲٹھۍ یا بارنٮ۪ن، یِتھَے پٲٹھۍ توقع صٲب چھُس بہٕ وَنان یَتھ کُنَتھ، مےٚ دوٚپُس، ہے، اَسہِ چھُ مُصیٖبت، اگر یہِ نَے سون مسلہٕ حل کَرٕنۍ، تیٚلہِ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ بِلکُل۔ کیٛاہ؟ تیٚلہِ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ بیٛاکھ ہا ووت، دوٚپُن، ہے، ژٕ چھُکھ ڈوٚلمُت، ژٕ کیٛاہ وَنان چھُکھ یہِ؟ مےٚ دوٚپُس، ہسا بوٗزِو وۄنۍ کَتھ۔ پَتہٕ حظ اَڑٕ گوٚڑ پَڑٕ گوٚڑ یہِ کوٚر، موٚنگ مےٚ دۄہ ییٚتہِ، مگر مےٚ ہسا ووٚد ییٚتھَس۔ پَتہٕ ووٚن مےٚ یِمَن، مےٚ دوٚپُس، ہے، تۄہہِ روٗزیو شادٕ، بہٕ چھُس 3 دۄہ تھاوان ییٚتھَس ییٚمِس، یہِ ہسا میعاد، 3 دۄہ۔ بِلکُل۔ اگر 3 دۄہَن اندر مسلہٕ سون حل گوٚو گامُک، تہٕ گوٚو جان، اگر گوٚو نہٕ، یہِ کَنہِ سورٕ ژھٕنہٕ بہٕ سٲری یَتھ دٔریاوَس۔ پَتہٕ یِن یَپٲرۍ گُپَن کھیٚنَس، کیٛاہ کَرنَس، کیٛاہ کَرنَس، سۄ چھِ پَتہٕ ہُہٕنٛز کٲم۔ اللہ تعالیٰ سٕنٛز چھِ خٲہِش، 3 دۄہ گٔے نہٕ کینٛہہ، اَکَے راتھ گٔے منٛز، دوٚیمہِ دۄہ گٔے مسلہٕ سون حل گامُک۔ اِنشاء اللہ، آ، یہِ چھُ وعدٕ خۄدایَس۔ کیٛازِ 2-3 دۄہ گٔے نہٕ کینٛہہ، 2 دۄہ گٔے۔ تہٕ حضرت مسلہٕ سون گوٚو گامُک حل۔ أسۍ چھِ وٕنہِ اِنشاء اللہ وٕنکیٚنَس خۄشحال، خۄشحال۔ اگر میون خوٗن تہِ یَتھ کَنہِ پٮ۪ٹھ پیٚیہِ ییٚتھَس، سُہ تہِ چھُ کَمٕے۔ کیٛاہ؟ بہٕ چھُس، اگر یَتھ وۄتھِ سڑکہِ پٮ۪ٹھ سورُے میون خوٗن پیٚیہِ، بہٕ چھُس خوٗن دِنہٕ خٲطرٕ ییٚمہِ خٲطرٕ تیار۔ یہِ چھُ زانُن، یُس یہِ ناگ چھُ موٗجوٗد، یَتھ زَن ؤلی ناگ کہِ ناوٕ سۭتۍ زاننہٕ یِوان چھُ، یہِ ناو چھُ پیوٚمُت۔ لُکَن ہُنٛد وَنُن چھُ، اَمِچ ترٛیش یۄس زَن چھِ، سۄ چھِ واریاہَن باقیَن ناگَن کھۄتہٕ مُختٔلِف۔ اَمیُک کیٛاہ وجہ چھُ؟ بِلکُل حظ، اَتھ چھُ اللہ شفاعت خۄداے سُنٛد تہٕ شیخ العالمہٕ سُنٛد۔ بِلکُل۔ اَمہِ سۭتۍ چھِ ہَتھ بٮ۪مارِ ژَلان یقیٖن والٮ۪ن۔ بِلکُل۔ ییٚمِس یقیٖن آسہِ، تٔمِس چھِ ہَتھ بٮ۪مارِ اِنشاء اللہ تعالیٰ اَمہِ سۭتۍ۔ چھا یُتھ واقعہ گوٚمُت بیان؟ نہ، نہ، وٕنہِ گوٚو نہٕ، یور آو نہٕ وٕنہِ کٕہٕنۍ۔ یہِ چھُ گۄڈٕنیُک نمبر، فٔسٹ چانس، تُہۍ آیِو یوٚتھس۔ یور آو نہٕ وٕنِس تام أسۍ کٕہٕنۍ۔ ناگُک چھا وٕنِس تام واقعہ، کانٛہہ بٮ۪مار گوٚو ٹھیٖک؟ ہے، واریاہ گٔے۔ اَمہِ ناگہٕ سۭتۍ، اَمہِ آبہٕ سۭتۍ گٔے واریاہ ٹھیٖک۔ اَڑیو کٔر سرٛان، اَڑیو چیٚیہِ ترٛیش اَمِچ، تِم گٔے ٹھیٖک، اِنشاء اللہ تعالیٰ۔ تۄہہِ نِش اوس زانُن کہِ یہِ چھُ سُہ وقت یُس تۄہہِ فرمووُ کہِ اَمہِ ساتہٕ سپُد یہِ لُکن منٛز آشکار کہِ یہِ چھِ سۄ کٔنۍ یَتھ زَن شیخ العالمن، یۄس زَن سۄ مُقدس کٔنۍ چھِ یَتھ پٮ۪ٹھ شیخ العالمن عبادت کٔرمٕژ چھِ۔ گوٚو یہِ چھُ اَمہِ برونٛہہ یہِ کٔنۍ کَتہِ پٮ۪ٹھ چھِ آمٕژ، اَمِچ توٲریٖخ؟ اَسہِ حظ یِم گُجِرۍ بٲے سٲنۍ ییٚتِکۍ ہمساے گُجِرۍ چھِ، پرٛٲنۍ گُجِرۍ، یِم أزکٮ۪ن نہ۔ پرٛانیو دوٚپ، یہِ ہسا آو شیخ العالم بانہٕرۍ کِنۍ کھوٚت تَتھ وَنان ناوَن پٮ۪ٹھٕ۔ أمۍ ہسا پٔر یَتھ کَنہِ پٮ۪ٹھ نٮ۪ماز تَتہِ ناونہٕ۔ پَتہٕ اوس پَکان پانہٕ بۄن بۄن، کٔنۍ آیہِ پَتہٕ پَتہٕ۔ یہِ کٔنۍ ییٚتِچ کٔنۍ یہِ چھَنہٕ کینٛہہ۔ کٔنۍ ہسا آیہِ تورَے تہٕ کٔنۍ رُکٲوٕن، رُکے پَتہٕ ییٚتھَس، دوٚپنَس، "بہٕ ہسا چھُس ییٚتھٕے یِوان۔ بِلکُل۔ وۄنۍ آسن حٲضریٖن واتان یوٚتھَسٕے۔" تَنہٕ پٮ۪ٹھ چھِ کٔنۍ ییٚتہِ، یَتھ چھِ وَنان سلام کٔنۍ، سلام کٔنۍ۔ یا سٲنۍ پرٛٲنۍ اجداد، 100 ؤری گٔیا، 200 ؤری گٔیا، 300 ؤری گٔیا، یہِ چھَنہٕ اَسہِ اوٚتام پَتہ کینٛہہ۔ مگر یَنہٕ پٮ۪ٹھ اَسہِ پَتہ، بہٕ چھُس سۄے خبرا وَنان۔ پَتہٕ یِم گُجِرۍ بٲے دَپان، "ہسا کٔنۍ آیہِ اورٕ، کٔنۍ ہسا چھو ییٚتِچ کینٛہہ۔" تِم گُجِرۍ چھِ ٲسۍ نہٕ مانان اَسہِ۔ نہ، تِم کٔنۍ ہسا آیہِ تٔمِس شیخ العالمَس پَتہٕ پَتہٕ اورٕ۔ بِلکُل۔ تہٕ ہسا یہِ چھِ اَمِچ توٲریٖخ چھِ یہِ۔ کِتھ کٔنۍ پیوٚو اَتھ ناو؟ ییٚتہِ نہ حظ چھِ پرٛٲنی کَتھ، یہِ چھِ سٲنۍ پرٛٲنۍ، سٲنۍ مالہِ ہِنٛدۍ مٲلۍ ٲسۍ وَنان، "سلام کٔنۍ، سلام کٔنۍ۔" تہٕ باقٕے چھَنہٕ اَسہِ اَمہِ ہُمِچ پَتہ۔ بِلکُل۔ کیٛازِ 200 ؤری، 300، 400 ؤری گٔے، کۭتیٛاہ ؤری گٔے یَتھ؟ تہٕ حضرت تِم ٲسۍ وَنان، "سلام کٔنۍ، سلام کٔنۍ، شیخ العالمَس کٔنۍ، سلام کٔنۍ، سلام کٔنۍ۔" بِلکُل۔ پَتہٕ ٲسۍ سلام، ہوٚتہِ پٮ۪ٹھ اوس کانٛہہ یِوان، پَتہٕ پیٚٹھۍ پَکان، سلام ٲسۍ گُزاران اَتہِ پٮ۪ٹھ۔ یور ٲسۍ یِوان یَپٲرۍ تہِ، سلام ٲسۍ گُزاروان یِکُنَتھ۔ اَمی پیوٚو یَتھ ناو پَتہٕ سلام کٔنۍ۔ تۄہہِ نِش ہسا زانُن، یُس تۄہہِ واقعہ کوٚر اَمہِ برٛونٛہہ بیان کہِ ییٚتہِ ہسا چھُ یِتھ کٔنۍ واقعہ سپدیومُت، ییٚلہِ زَن وَتھ کَڑیکھ یَپٲرۍ۔ اَہَن حظ۔ کیٛاہ تۄہہِ ووٚنوُ کہِ بانٛگ آسہٕ ہا ییٚتہِ پانٛژھ وقت گژھان؟ کیٛاہ تَمہِ پَتہٕ چھا آز یِم زَن تۄہہِ بُزرگ چھِ تِمو کٲنٛسہِ أکۍ بوٗزمُت سۄ بانٛگ؟ آز چھُ وۄنۍ، آز لٔگۍ لُکھ پریشٲنی کَنہِ۔ یُس أزیُک وقت چھُ، یہِ چھُ آز پریشٲنی۔ آز چھُنہٕ أزچہِ بانگہِ سَنان کٕہٕنۍ، مسجدن منٛز چھِنہٕ سَنان آز بانگن۔ تہٕ زیارتن ہٕنٛز بانگہِ کَتہِ سَنن یِم آز؟ آز لٔگۍ مٕتۍ پننِس مُصیٖبتس، سٲری پَنُن گرٕ پَکناوان چھِ۔ حضرت تَنہٕ پٮ۪ٹھ ییٚتہِ چھُنہٕ وۄنۍ رٲتھ بٔستی آسان کِہیٖنۍ۔ تَمہِ دۄہ اوس ہُمِس، أمِس اوس گُجرِس ییٚتٮ۪ن کوٹھٕ۔ سُہ اوس وَندٕ بٔستی تٔمِس آسان ییٚتہِ تھَسٕے۔ تِمو ووٚن، تِم ٲسۍ لُکھ خۄداے نیک کٔرمٕتۍ، تِم ٲسۍ وٕچھان تہِ تہٕ بوزان تہِ، کیٛازِ تِمن اوس أتھۍ یِوان۔ اَسہِ أزکٮ۪ن لُکن چھُنہٕ أتھی کینٛہہ یِوان۔ تۄہہِ نِش اوسُس زانُن تَمہِ پَتہٕ کیٛاہ توٲریٖخی مُطابِق ییٖژاہ تۄہہِ نِش پنٛنٮ۪ن بُزرگن نِش بوٗزمُت چھُ یا ییٚتہِ کٮ۪ن بُزرگن نِش بوٗزمُت چھُ، شیخ العالم کۭتِس ٹایمَس چھِ یہِ، پَتہٕ چھا ییٚتٮ۪تھ قیام پذیٖر روٗدمٕتۍ تِم کینٛژَس وقتَس کِنہٕ؟ تِمو ووٚن واریاہَس کالَس ہسا کوٚر تٔمۍ ییٚتہِ قرار، ییٚتہِ حظ اوس عبادت کران۔ تہٕ پَتہٕ گوٚو ییٚتہِ پٮ۪ٹھ گوٚو پَتہٕ سِمہِ اَرادٕ۔ گۄڈٕ چھُ ووتمُت، توٲریٖخ چھے نیران، یہِ چھِ اَسہِ، یہِ توٲریٖخ کِتاب چھِ اَسہِ ییٚتہِ۔ تہٕ گۄڈٕ ووتمُت چھُ یَپٲرۍ یوٚت، کوٚرُن ناگ ییٚتہِ۔ پَتہٕ ووت، نیوٗن آب ژِمِر، ژِمرَس اوس نہٕ آب کِہیٖنۍ، گوٚو پَتہٕ ژِمِر۔ وۄنۍ گوٚو ژِمرٕکۍ، تَتہِ ہسا ٲسۍ تِم باشعوٗر لُکھ، تِم وٲتۍ زیارت، تِمو بَنٲو زیارتَن سانہِ برونٛٹھٕے پَہَن۔ بے شک۔ اَسہِ گوٚو ییٚتہِ، اَسہِ اوس ییٚتہِ پیٖر صٲبا اَکھ یِوان مالہٕ وَنُک، تہٕ تٔمۍ دوٚپ، "یَتھ کٔرِو سا تعمیٖر۔" تٔمِس وَنان، افضل صٲب وَنان تٔمِس۔ حضرت، تٔمی کَرنٲے أسۍ ییٚتہِ تعمیٖر، أسۍ ٲسۍ بیٚیہِ نفر جورا ییٚتہِ لٔگِتھ، مےٚ سۭتۍ اوس بیٛاکھ، تٔمِس وَنان گُل محمد۔ تہٕ حضرت، اَسہِ کوٚر یَتھ پَتہٕ تعمیٖر پنٛنِس ذاتَس پٮ۪ٹھ۔ تہٕ یعنی ییٚتہِ نَیَر درٛاو زیادٕ تر اَمی اَندٕ قاسم شاہَن یہِ سڑک یَپٲرۍ کھٲڑ، بِلکُل۔ یَتھ گوٚو نَیَر زیادٕ پَہَن۔ تَمہِ ساتہٕ گوٚو زیادٕ پَہَن۔ آ، تَمہِ ہٮ۪کو ساتہٕ۔ أسۍ ؤنِتھ کہِ تِم ییٚتہِ قیام پذیٖر؟ نہ حظ، ییٚتہِ چھِ عام کَتھ، ہے، 12 ؤری، أڑۍ وَنان کینٛہہ تہٕ کٔژتام ؤری، أسۍ وَنو یِہے کَتھ، اَسہِ وٕچھ نہٕ أسۍ کینٛہہ۔ تہٕ وۄپَل ہاکھ کھیوٚمُت چھُنہٕ یَتھ کَنہِ پٮ۪ٹھ ژیٖٹِتھ۔ بِلکُل۔ وۄپَل ہاکھ حظ۔ وٕچھان أسۍ کُنہِ نتہٕ کُنہِ رنٛگہِ ولی خۄدا سٲنۍ یا خاص طور پر ییٚمِس زَن لقب چھُ علمدارِ کشمیٖر رحمتہ اللہ علیہ، یِمن زَن یہِ لقب چھُ پیوٚمُت، یِم زَن تِمن کٔشیٖرِ ہِنٛدۍ یا تِمن طرفاتن پٮ۪ٹھ پھیٖرمٕتۍ چھِ، اِنسانس چھُنہٕ سُہ تصوُرٕے آسان کہِ کیٛاہ یَتھ جایہِ تہِ چھا شیخ العالم سٕنٛز زیارت موٗجوٗد، یا اَتھ سایڈس تہِ چھِ اَسہِ، آ، بِلکُل۔ یَتھ زَن تِم شہرس منٛز تہِ چھِ اَمِچ نِشاندِہی دِوان۔ بِلکُل۔ تہٕ بِلکُل۔ أتھۍ سۭتۍ سۭتۍ وَنان چھِ، تۄہہِ نِش یَژھو أسۍ زانُن کہِ وقتَس سۭتۍ سۭتۍ شیخ العالم اکثر سۄ جاے پسنٛد کٔرمٕژ، ییٚتٮ۪ن زَن تنہٲیی ٲس، سۄ تنہٲیی ٲس یِمنٕے جنگل علاقن منٛز۔ اَتھ کیٛاہ وجہ چھُ؟ نہ حظ، تَمہِ دۄہٕکۍ لُکھ ٲسۍ اَکھ، تِمو تہِ ستٲوٕس تَمہِ دۄہ، أزِچ چھَنہٕ کَتھَے کانٛہہ۔ گوٚو، تِم لُکھ ٲسۍ سانہِ نِش تہِ رٕتۍ۔ گوٚو، تَمہِ وقتہٕ یور رٔٹ تٔمۍ تنہٲیی شیخ العالمن رحمتہ اللہ تعالیٰ۔ تَمہِ ساتہٕ روٗد سُہ تنہٲیی، تنہٲیی، کیٛازِ تَمہِ پَتہٕ ٲسۍ تِم لُکھ ٲسۍ سانہِ نِش۔ أزِکۍ اگر یہِ دور آسہِ، أزیُک دور، أسۍ چھِ کَران کوسچن۔ اگر خۄدا صٲب تہِ یی، خۄدا صٲبَس تہِ وَنو أسۍ، ژٕ کَپٲرۍ آکھ، کَمہِ وَتہِ آکھ، کِتھ پٲٹھۍ آکھ، ژٕ چھُکھا خۄدا، ژٕ چھُکھا خۄدا؟ گوٚو، أزکٮ۪ن لُکَن چھُنہٕ یقیٖن، أزِکۍ لُکھ گٔے بد یقیٖن۔ آز چھِ وقتَس سۭتۍ سۭتۍ یِتہِ بٔڑۍ بٮ۪مارِ جنم نِوان، اِنسانَس چھُنہٕ تصوُر روزان، یا یی تِم گَرَن منٛز سۄ غم پریشٲنی روزان۔ کیٛاہ آز برونٛٹھ ییٚلہِ تۄہہِ تُہٕنٛدِس لۄکچارَس منٛز تہِ چھا یِم چیٖز درپیش یِوان، یِم مسلہٕ، یا تۄہہِ چھُو باسان اَمیُک کیٛاہ وجہ؟ حضرت، بہٕ وَنہٕ تۄہہِ، اگر بَچَس تکلیٖف کَرِ ہے، پَتہٕ ٲسۍ اَنان طاہرَس یوٚت، یا کانٛہہ تہِ مُصیٖبت یی ہے اَسہِ، أسۍ وَنو پَنٕنۍ کَتھ، یہِ مےٚ پَتہ چھِ۔ گامَس منٛز کینٛہہ مُصیٖبت آسہِ ہے، پَتہٕ ٲسۍ اَنان طاہرَس یوٚت، اِنشاء اللہ تعالیٰ مسلہٕ سون ٲسۍ حل گژھان۔ بَچَس کَرِ ہے تکلیٖف، طاہر ٲسۍ تٔمِس اَنان یوٚت، بَچہٕ اوس گژھان ٹھیٖک۔ گُپنَس یی ہے، سُہ لٲنٛج اوس یِوان، اَس نیوٗر اوس یِوان، ییٚتہِ ٲسۍ نِوان گاسان، ییٚمہِ کُلہِ پٮ۪ٹھ ٲسۍ پَن نِوان وٲلِتھ، تٔمِس ٲسۍ دِوان، سُہ گُپُن اوس گژھان ٹھیٖک۔ حضرت، تہٕ آز تہِ چھِ أسۍ تی کران۔ کیٛاہ آز اگر اَسہِ کینٛہہ اَتہِ مُصیٖبت آسہِ، أسۍ چھِ اَنان طاہرَن یوٚت حظ، ییٚتٮ۪ن منٛگ منٛگ کران أمِس، اِنشاء اللہ تعالیٰ مسلہٕ گژھان چھُ حل۔ اِنشاء اللہ، اِنشاء اللہ۔ وۄنۍ ترٛاوو اکھ نظر، یُس زن اَمیُک تعمیٖرات چھُ، یہِ کَمہِ ذٔریعہٕ چھُ آمُت کرناونہٕ اور وقتس سۭتۍ سۭتۍ یہِ کَتھ وقتس منٛز چھُ زیرِ تعمیٖر سپدیومُت؟ یَتھ جناب گٔے لگ بگ آز وۄنۍ 15-20 ؤری گٔے لگ بگ تعمیٖر کٔرمٕتِس۔ کیٛازِ یہِ اوس توٚتام اَتھ مٲدانَس منٛز کٔنۍ، گاڑیو ییٚلہِ قاسم شاہَن گاڑِ اَنہِ یور، پَتہٕ ووٚن قاسم شاہَن، یَتھ لَگٲیِو سا کَنہِ سورِ أنٛدۍ أنٛدۍ، کٔنۍ تھٲیِن سا محفوٗظ۔ حضرت پَتہٕ آو پیٖر صٲب اَکھ یِہوٚے مالہٕ ووٚنُکھ افضل صٲب، تٔمۍ ووٚن، یہِ ہسا یَتھ کَرو تعمیٖر۔ پَتہٕ کَرنووُن اَسہِ یَتھ تعمیٖر، پانہٕ آو نہٕ پَتہٕ سُہ یور، اوس نہٕ پانہٕ یِوان کینٛہہ، سُہ اوس پَتہٕ گَری، مگر یوٚت تہِ کَرِ اَکھ زٕ چیرا کٔرۍ تٔمۍ یوٚتَس۔ تہٕ حضرت تعمیٖر کوٚرُس پَتہٕ، أسۍ ٲسۍ، مےٚ أمِس وَنان گُل محمد، أسۍ زٕ روٗدۍ پَتہٕ ییٚتہِ تھَسٕے، بہٕ تہٕ گُل محمد، اَسہِ اِنشاء اللہ تعالیٰ اَسہِ نیوٗ یہِ تعمیٖر کٔرِتھ۔ بِلکُل۔ پَتہٕ کوٚر اَسہِ چَندٕ وَندٕ جمع لُکَن نِش، لُکو تہِ کوٚر تعاوُن سٮ۪ٹھاہ کینٛژھا، سٮ۪ٹھاہ تعاوُن کوٚر لُکو، یِمو دیُت یَتھ پونٛسہٕ وونٛسہٕ اوس نہٕ یِم یَتھ جمع کِہیٖنۍ۔ تہٕ حضرت پتہٕ اوٚن اَسہِ اورٕ یورٕ پونٛسہٕ وونٛسہٕ تہٕ یَتھ لوگ تہٕ یُتھُے أسۍ تہِ یور آے یا أسۍ کرو کتھ وتہِ ہٕنٛز یا یتھ مقامس پٮ۪ٹھ، گۄڈٕنِچ کتھ، ییٚتٮ۪ن تہِ کٲنٛسہِ ولی خۄدا سُنٛد یہِ زیارت شریف چھُ آسان، کینٛہہ تبرُکات موٗجوٗد آسان یا قیام پذیر روٗدمُت، تتٮ۪ن چھِ قۄدرتٕکۍ تِم مناظر اَسہِ نظرِ گژھان اور دِلس چھِ سۄ سکوٗنیت میلان۔ بِلکُل۔ تہٕ اِنسان چھُنہٕ ہٮ۪کان سُہ بیان کٔرِتھ کِہیٖنۍ۔ یُتھُے اَسہِ تہِ وُچھ ییٚتہِ بے انداز خوٗبصوٗرتی اَسہِ نظرِ گٔے۔ اور یِم زن یِم سٲنۍ ناظریٖن چھِ، عقیٖدت مندان چھِ، خاص طور محبانِ اولیاء چھِ، یِم زن یژھان چھِ، شوق چھِ تھاوان یِمن ولی خۄداے سٕنٛدٮ۪ن زیارتن پٮ۪ٹھ گژھنُک یا یِمن مقامن پٮ۪ٹھ وٕچھنُک لوے خۄش چھِ تھاوان، یا مزیٖد چھِ تِم عاشقان یِم زن اتھ مقامس پٮ۪ٹھ چھِ ونان، أسۍ واتہاو کہِ ییٚتہِ زن شیخ العالم شیخ نوٗردیٖن وانی رحمتہ اللہ علیہ چھِ کتھ مقامس پٮ۪ٹھ وٲتمٕتۍ چھِ، أسۍ وٕچھہاو یہِ جگہ۔ کیٛاہ چھُ تِمن یژھان ونُن؟ حضرت، یور اوس نہٕ، ییٚتہِ ٲسۍ پایدٔلۍ ٲسۍ پکان أسۍ۔ چاہے کۄلگامہِ پٮ۪ٹھ یِمہٕ ہاو، دَنہِ پٮ۪ٹھ یِمہٕ ہاو، ژِمرِ پٮ۪ٹھ پایدٔلۍ ٲسۍ یور یِوان زٲیریٖن۔ اللہ تعالیٰ ہن کٔر یٲری اَسہِ، لٔڑکہٕ اکھ درٛاو پنڈت گُلزار احمد ڈار، تٔمۍ حض اننٲو سڑک ؤلی اوٚت ناگس تام یتھ۔ میکڈم ترٛاونوونس، تٔمی ترٛاونووُس میکڈم، باقٕے گورمنٹ سَنیو نہٕ یتھ۔ 70 ؤری گٔے گورمنٹس، گورمنٹٕے چلاوان، اَسہِ یور ووت نہٕ کینٛہہ۔ أمِس کٔرِن اللہ تعالیٰ کامیاب، رُت کٔرنس اللہ تعالیٰ، مٲلِک کٔرنس رُت۔ أمی أنۍ سڑک یوٚتانٮ۪تھ، وٕنکیٚنس چھِ سہوٗلیت تمام زٲیریٖنن چھِ، چاہے اسلام آباد پٮ۪ٹھ یِیہِ، بڈگامہِ پٮ۪ٹھ یِیہِ، بارہمولہ پٮ۪ٹھ یِیہِ، سہوٗلیت چھِ وٕنکیٚنس۔ گوٚو یور چھِ لُکھ واتان؟ اہن حظ، لُکھ چھِ واتان بارہمولہ پٮ۪ٹھ، پُلوامہِ پٮ۪ٹھ چھِ لُکھ واتان۔ بِلکُل۔ حضرت، تہٕ یہِ پگاہ چھِ ییٚتہِ محفلہ اکھ، انشاء اللہ تعالیٰ، پگاہ چھِ درویشس پگاہ ییٚتہِ پگاہ راتس۔ بِلکُل۔ حضرت، تٔمِس چھِ ترٛالٕکۍ سۭتۍ، پُلوامِکۍ تہٕ بیٚیہِ چھِس یہِ ہسا شُپینٕکۍ۔ بِلکُل۔ آسن تٔمِس پگاہ سۭتۍ، پگاہ آسہِ ییٚتہِ محفل پگاہ راتس۔ محترم، أسۍ چھِ تۄہہِ بالکل وٕنکیٚس ہاوان سُہ مقام یتھ زن ولی ناگ ونان چھِ، یتھ مقامس پٮ۪ٹھ شیخ نوٗردیٖن نورانی رحمتہ اللہ علیہ قیام پذیر روٗدمٕتۍ چھِ اور ییٚتہِ زن تبرکات کِس طورس پٮ۪ٹھ اکھ نشاندہی اسہِ لبان چھِ، اسہِ نظرِ گژھان چھِ۔ شیخ نوٗردیٖن نورانی رحمتہ اللہ علیہ، یِمن چھُ یہِ ونُن کہِ تِم چھِ یتھ مقامس پٮ۪ٹھ عبادت کٔرمٕژ۔ یہِ کٔنۍ چھِ موٗجوٗد یۄس تۄہہِ وٕنکیٚس نظرِ گژھان چھِ، اتھ کنہِ پٮ۪ٹھ تیار کوٚرمُت اور مزیٖد اتھ کنہِ پٮ۪ٹھ عبادت کٔرمٕژ کینٛژس وقتس اور تمہِ پتن تِم ژِمیر علاقس منٛز دٲخل سپدیمٕتۍ اور تتہِ تہِ تقریباً، توٲریٖخ طور یہِ زانکٲری چھِ کہِ 12 ؤرین تقریباً تتہِ تہِ عبادت کٔرمٕژ چھِ۔ اور وقتس سۭتۍ سۭتۍ سۄ توٲریٖخ تہِ واتناوو أسۍ تۄہہِ تامتھ۔ ژِمیر علاقس منٛز یۄس زن زیارت شریف موٗجوٗد چھِ، تمِچ توٲریٖخ تہِ واتناوو أسۍ وقتس سۭتۍ سۭتۍ تۄہہِ تامتھ۔ اور یہِ پروگرامٕچ یۄس زن توٲریٖخ چھِ، مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور تۄہہِ آسہِ یہِ ضروٗر پننٮ۪ن یارن دوستن تام واتناونٕچ۔ وۄنۍ ٲسِو تۄہہِ نِش زانان، آز چھِ أسۍ وٕچھان مُختٔلِف اِنسان مُختٔلِف خرافاتن شِکار سپدٕنۍ۔ وقتس سۭتۍ سۭتۍ یِم زن سٲنۍ نوجوان چھِ، تِمن خرافاتن شِکار سپدٕمٕتۍ، ڈرگس چھُ، نشہٕ چھُ یا تِمن خرافاتن یا گرس منٛز تہِ سۄ غم تہٕ پریشٲنی اَسہِ نظرِ گژھان چھِ۔ اَمہِ سۭتۍ یۄس زن نٔو قوت چھِ، نٔو جنریشن چھِ، تِم چھِ یِمن چیٖزن منٛز شِکار سپدان۔ تَمہِ کِنۍ چھُ سون سماج اَکہِ غلط، أسۍ وَنو غلط چیٖزن ہٕنٛز صحبت اختیار کران۔ تِمن تام کیٛاہ پیغام چھُو تُہۍ یژھان واتناوُن، یِم زن یہِ پروگرام عیال خٲطرٕ بربٲدی۔ بِلکُل۔ نشہٕ چھُنہٕ کانٛہہ چیٖزا، چاہے سُہ شراب چھا، سُہ کیٛاہ ڈرگ بلاے چھا، کیٛاہ بلاے چھا، کیٛاہ بلاے، پننِس جانہٕ خٲطرٕ چھُ سۄ بلاے۔ بِلکُل۔ کیٛازِ یِم چیٖز پزن نہٕ اَسہِ کرٕنۍ کینٛہہ۔ بغٲر دامنس ولی خۄدایہِ ہٕنٛدِ تھپھ کرٕنۍ تہٕ ولی خۄداے زانہِ تہٕ خۄداے زانہِ۔ بِلکُل۔ کیٛازِ اَسہِ زانو نہٕ خۄداے کینٛہہ تہِ، یِہنٛدِ سۭتۍ زانو نہٕ أسۍ خۄداے۔ بِلکُل۔ اگر أسۍ یِہنٛدِس دامنس تھپھ کرو، انشاءاللہ یِم واتناون أسۍ خۄدایس نِش۔ بے شک۔ تہٕ حضرت یِہُنٛد دامنہٕ یَلہٕ گوٚو، أسۍ گٔے برباد۔ بے شک۔ اَسہِ روٗد نہٕ کِہیٖنۍ۔ أسۍ محترم، أسۍ چھِ وٕنکیٚس تَتھ مقامَس پٮ۪ٹھ موٗجوٗد، یِتھ کٔنۍ تۄہہِ اَسہِ اَمِچ توٲریٖخ ہٲو اور مزیٖد تہِ وقف بورڈ کٮ۪ن اعلیٰ عہدیدارَن تام چھِ یِہٕنٛز گُزٲرِش یِہوٚے کہِ اگر یَتھ پٮ۪ٹھ توجہ دِنہٕ یا اور لُکَن ہُنٛد یُن گژھُن چھُ وقتَس سۭتۍ سۭتۍ تعداد چھُ بَڑان، عقیٖدت مندَن ہُنٛد تعداد چھُ بَڑان اور وقتَس سۭتۍ سۭتۍ گژھن تِم سہوٗلیات فراہم روزٕنۍ۔ مزیٖد وَنن یِم پننہِ زبٲنۍ یِہُنٛد مُطالعہ کیٛاہ چھُ، یِہٕنٛز گُزٲرِش کیٛاہ چھُ تِمَن اعلیٰ عہدیدارَن۔ بہٕ حض چھُس، مےٚ چھُ ناو محمد أمیٖن میٖر۔ بہٕ چھُس ییٚمہِ زیارت شریٖفُک یہِ ہسا یہِ صدر وٕنکیٚنَس۔ یہِ چھُنہٕ تیٖژ بٔڑ باڈی اَسہِ، یہِ چھِ معموٗلی باڈی اَسہِ۔ یَتھ منٛز چھِ أسۍ نفر ژور پانٛژھ، یَتھ منٛز چھِ منظور احمد ڈار یِوان، گُل محمد ڈار یِوان، بُزرگ محمد اکبر ڈار صٲب یِوان۔ باقٕے چھُنہٕ گام یَتھ کُن خاص توجہ دِوان۔ کران چھِ مگر پیٚٹھی، ہُتھ پٲٹھۍ چھِنہٕ توجہ یَتھ کُن دِوان۔ اَسہِ ییٚمہِ ساتہٕ رۄپیہِ 10 جمع چھِ گژھان، أسۍ چھِ اَنان اورٕ کانٛہہ چیٖز تہٕ لوگ۔ حتیٰ کہِ ژےٚ ووٚنُے بُزرگ صٲبَن، سٲنۍ یَتھ منٛز اوس نہٕ کانٛہہ تعمیٖرُک سُہ سسٹما کینٛہہ۔ اَسہِ اگر پَتہٕ رۄپیہِ 10 ییٚتٮ۪ن آسہٕ گژھان جمع، أسۍ ٲسۍ تُلان گژھان بازر، اَنان اورٕ چیٖز، واتناوان ٲسۍ یَتھ جنٛگلَس منٛز۔ حتیٰ کہِ ییٚتہِ اوس نہٕ اَمہِ برونٛٹھ یِم چیٖز، یہِ چیٖز اوس نہٕ یَتھ منٛز، یہِ فیسلٹی ٲس نہٕ یَتھ منٛز۔ وۄنۍ چھِ أسۍ محکمہ حکامَن، گورمٮ۪نٛٹَس کران اپیٖل، اگر تِم اَسہِ زٲیریٖن چھِ یِوان یوٚت نٮ۪برٕ پٮ۪ٹھ، تِہنٛدِ خٲطرٕ چھُنہٕ اَسہِ خاص انتظامہ ییٚتہِ کینٛہہ۔ ییٚتہِ چھُ پٮ۪وان نٮ۪برٕ کَنہِ بِہُن، یَتھ منٛز چھِ کُلۍ، تۄہہِ وٕچھِو کُلۍ کۭتیٛاہ بٔڑۍ چھِ، واریاہ واریاہ درخت چھِ، بُدُل چھِ، یَتھ منٛز چھُ خٲلی بُدلٕے یوتَن اَسہِ، باقٕے چھُنہٕ یَتھ منٛز کِہیٖنۍ۔ راتَس چھُ گژھان مُشکِل یہِ کہِ ہے جانوَر اگر آو، یہِ ما کَرِ کینٛہہ نۄقصان۔ اگر زٲہِرَن ہٕنٛدِ خٲطرٕ کانٛہہ چیٖز بَنہِ تیُتھ یُس تِمَن راتَس سیفٹی روزِ ہے، بِلکُل۔ یہِ روزِ ہے سانہِ خٲطرٕ واریاہ رُت۔ بیٚیہِ گوٚژھ باتھ روٗمُک کینٛہہ اِنتظامہ یَتھ منٛز اَسہِ آسُن حظ۔ بِلکُل۔ باقٕے چھُ اَسہِ روڈ، یہِ چھُ اَسہِ آمُت یَپٲرۍ، مگر یَپٲرۍ چھےٚ تھوڑا گژھان اَسہِ چڑٲے وَسُن، تُہۍ ؤتھِو پانہٕ تہِ اَپٲرۍ حضرت۔ بِلکُل۔ اَسہِ گژھِ ہے یَپٲرۍ حظ روڈ حظ۔ بِلکُل۔ ٹھیٖک، کُٹمرگ پٮ۪ٹھ چھُ یِوان اَکھ زیارت شریٖف اَسہِ کُٹمرگہِ، بِلکُل۔ کُٹمرگہِ پٮ۪ٹھ چھُ یَپٲرۍ کھسان یہِ روڈ چھُ واتان برابر اَسہِ کلیئر، بِلکُل۔ یوٚتَن۔ بِلکُل۔ یَتھ چھَنہٕ اَسہِ کانٛہہ چڑٲے گژھان، کانٛہہ چیٖز گژھان۔ بِلکُل۔ اگر اہلِ حکامَن تام یہِ سٲنۍ کَتھ واتہِ ہے کہِ یَتھ دِیہن روڈ تہِ یَپٲرۍ، زٲیرین تہِ گژھن، ٹھیٖک۔ واتہِ ہن واریاہ، نَتہٕ چھُ زٲیرین اَسہِ پٮ۪وان ہوٚتہِ پٮ۪ٹھ پیدل حظ وَسُن۔ ہَتہٕ کہِ تُہۍ تہِ ؤتھِو۔ بِلکُل۔ اَتھ چھُ وَسُن کھسُن تھوڑا گژھان مُشکِل۔ اگر ہیٚرِم یَپٲرۍ والٮ۪ن، اَتھ چھُ اوٚتام اَسہِ میڈم ناگَس تام ووتمُت، یُس علمدار صٲب ناگ چھُ اَسہِ، اَتہِ چھِ علمدار صٲبَن سٲنۍ دَپان تَمہِ ساتَن مٮ۪نٛگَن بَستہٕ ترٛٲومٕژ حظ۔ کیٛاہ چھَن ترٛٲومٕژ؟ مٮ۪نٛگَن بَستہٕ چھِ أمۍ اَتہِ ترٛٲومٕژ، سۄ چھَن واتنٲومٕژ ژِمٮ۪ر شریٖف۔ کوٚت؟ بِلکُل۔ کوٚت حظ؟ ژِمٮ۪ر شریٖف۔ سُہ آب چھُ وٕنکیٚنَس ژِمرَس تہِ کَران اَسہِ۔ حتیٰ کہِ ژِمرَس تہِ چھِ سۄے سپلاے سٲرٕے حظ۔ یَتھ تہِ چھُ، مگر روڈ تہِ گژھِ اَپٲری کھسُن۔ یہِ گژھِ روڈ وَسُن یَپٲری بۄن زیارت شریٖفَس نِش، اَپٲرۍ گژھِ واریاہ نزدیٖک۔ کیٛازِ اوٚتام چھُ اَتھ میکڈم اَسہِ گوٚمُت۔ یَپٲرۍ چھُ اَسہِ یَپٲرۍ سورُے روڈ اَسہِ کُٹمرگہِ پٮ۪ٹھ اَنُن۔ یَتھ چھُ آمُت وۄنۍ کوٚچ روڈ، تھوڑا ٹریکٹر ویکٹر کھسان، باقٕے گٲڑۍ چھَنہٕ کھسان کینٛہہ۔ کیٛازِ أمۍ چھُ فرمومُت سٲنۍ علمدار صٲبَن، دوٚپنَس، نصر بایا، جنگل کھسُن گٔیم خٲمی۔ جنگل کھسُن گٔیم خٲمی۔ مےٚ ٲس خبر یہِ چھِ بٔڑ عبادت۔ کیٛاہ دوٚپنَس؟ بِلکُل۔ دوٚپنَس، مےٚ ٲس خبر یہِ چھِ بٔڑ عبادت۔ وٕچھِتھ یہِ ٲس بٔڑ بدنٲمی۔ سر ٲس کرٕنۍ مےٚ کُنی کتھ۔ یہِ چھُ ووٚنمُت سٲنۍ علمدار رحمتہ اللہ تعالیٰ ہن۔ کیٛاہ دوٚپنَس؟ نصر بایا، جنگل کھسُن گٔیم خٲمی۔ یہِ چھُنہٕ حظ جنگلن منٛزٕے پھیوٗرمُت حظ۔ یہِ اوس تنہا کران پسنٛد۔ کیٛازِ اوس کران تنہا پسنٛد؟ أمِس اوس نہٕ دُنیٲیی لالٕچ۔ أمۍ اوس نفس تھوٚمُت قُلُف کٔرِتھ۔ أمۍ اوس لاک تھوٚمُت پننِس اَتھ نفسس کٔرِتھ۔ ییٚلہِ أمۍ نفس مور، تیٚلی ووت یہِ اَتھ پایَس پٮ۪ٹھ۔ اَسہِ منٛز واتہِ ہا کانٛہہ؟ آز چھِ لُکھ وَنان اَسہِ، ہَتہٕ حظ اگر أسۍ تہِ کَرو عبادت، أسۍ تہِ واتو اوٚتَن حظ۔ بِلکُل۔ أسۍ واتو نہٕ اوٚت، أسۍ واتو نہٕ اَتھ پایَس پٮ۪ٹھ، بِلکُل۔ کیٛازِکہِ اَسہِ چھِ دُنیٲیی لالٕچ۔ چھِ حظ؟ حقیٖقت۔ اس لیے فرموو علمدارِ مُلکِ کشمیٖرن، دوٚپنَس، نصر بایا، جنگل کھسُن گٔیم خٲمی، مےٚ ٲس خبر یہِ چھِ بٔڑ عبادت، وٕچھتہٕ یہِ ٲس بٔڑ بدنٲمی، سر ٲسٕم کرٕنۍ۔ ناظرین محترم، یِمو فرموو یِتھ کٔنۍ زَن کہِ نصر بابہٕ، یہِ جنگل کھسُن گٔیم بدنٲمی، سر ٲسٕم کرٕنۍ سۄے کُنی کتھ۔ کُنیرے بوزکھ، کُنہِ نبہٕ روزکھ، أمۍ کُنیرن کوتاہ دیُتنم جلال۔ کُنیرے بوزکھ، کُنہِ نبہٕ روزکھ، أمۍ کُنیرن کوتاہ دیُت جلال۔ نصر بابہٕ یِہوٚے کُنیرے ونے، ساس کوہ چھی ژٹنُے۔ نصر بابہٕ یِہوٚے کُنیرے ونے، ٹٔنٛگۍ تٔلۍ چھے وتھ۔ ناظرین محترم، یہِ اوس أزیُک پروگرام بزمِ تواریٖخُک بیٛاکھ اکھ نشست، ییٚمیُک زن مُدا مقصد اوس یہِ کہِ زیارت شریف شیخ نور الدین نورانی رحمتہ اللہ علیہ یۄس زن موجود چھِ ولی ناگ، یُس زن ضلع کۄلگامہِ پٮ۪ٹھ تقریباً 40 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ چھُ، یتھ زن ولی ناگ علاقہٕ ونان چھِ۔ امہِ مزید، ییٚتہِ زن شیخ العالم کینٛژس وقتس قیام پذیر روٗدمٕتۍ چھِ، ییٚتہِ زن تبرُکن طور اکھ ناگ تہِ موجود چھُ، ییٚتہِ کٮ۪ن لُکن منٛز چھُ واریاہ شفا تہِ اور لُکھ تہِ چھِ یہِ آب مختلف کامٮ۪ن منٛز استعمال انان۔ اور ییٚتہِ زن سۄ کٔنۍ موجود چھِ، یتھ کنہِ پٮ۪ٹھ شیخ العالم رحمتہ اللہ علیہ چھِ عبادت کٔرمٕژ اور پنٕنۍ کینٛہہ پکوان تہِ تیار کٔرمٕتۍ۔ أسۍ ہاکھ ژیٖٹمٕتۍ اور پتہٕ ٲسۍ سُے کھٮ۪وان۔ چوٗنٛکہِ جنگلن منٛز اوس یہِ غذا تمہِ ساتہٕ دٔستیاب روزان۔ اور وقتس سۭتۍ سۭتۍ سٲنۍ تہِ چھِ یِہوٚے کوٗشش، یِم تہِ واریاہ کٔشیٖرِ منٛز بُزرگ چھِ، شیخ العالم شیخ نور الدین نورانی یا امہِ باوجوٗد یِم تہِ بُزرگ چھِ، صوٗفی بُزرگ چھِ، صوٗفی شٲعر چھِ، کینٛہہ مُختٔلِف پروگرامن منٛز تۄہہِ تام واتناونٕچ کوٗشِش کران، تِہنٛدۍ خیالات، تِہنٛدۍ مُدا مقصد کیٛاہ چھُ اور تِہنٛز نصیحت تۄہہِ تام واتناونٕچ کوٗشِش کران۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت، تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ بیٚیہِ اَکہِ وِلہِ گژھِ مُلاقات بیٚیہِ أکِس نٔیِس پروگرامس سۭتۍ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرامین عارف صٲبس سۭتۍ اجازت اور یہِ پروگرام واتنٲیزیو زیادٕ سے زیادٕ لُکن تام۔ کمنٹ سیکشنس منٛز کٔرۍزیو ییٚمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر پیش۔ تہٕ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو اجازت۔ السلام علیکم۔